الحمد لله. الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فقد قال رسول الله صلى الله عليه وسلم: يا معشر الشباب، من استطاع منكم الباءة فليتزوج، فإنه أغض للبصر وأحصن للفرج، ومن لم يستطع فعليه بالصيام، فإنه له وجاء. وقال النبي صلى الله عليه وسلم: ثلاثة حق على الله عونهم، وعد منهم الناكح الذي يريد العفاف، أو كما قال عليه الصلاة والتسليم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللہ تبارک و تعالیٰ سُنٛد چھُ بے انتہا فضل و احسان۔ أمۍ پاک پروردگارن أسۍ یتھ پننِس گرس منٛز مبارک مجلس منٛز جمع کٔرۍ۔ اللہ تعالیٰ کٔرِن سون سمُن قبول۔ حضرت رسول اللہ صلی اللہ علیہ وسلمو چھُ پننِس اُمتس نکاح کٮ۪ن مختلف پہلوَن پٮ۪ٹھ مختلف اندازو رہنمٲیی فرمٲومٕژ۔ نکاحس سۭتۍ یِم تہِ مسائل چھِ متعلق، بٲژن دۄن ہٕنٛدٮ۪ن تعلقاتن سۭتۍ یِم تہِ مسائل وابستہٕ چھِ، تِمن سارنٕے مسلن منٛز چھِ حضرت رسول اللہ صلی اللہ علیہ وسلمو اُمتس بہترین ہدایات دِتمٕتۍ۔ تِم ہدایات یِم دُنیٲوی زندگی ہٕنٛدِ کامیٲبی ہٕنٛدۍ تہِ چھِ ضامن اور ٲخرتس منٛز کامیٲبی خٲطرٕ تہِ چھِ تِم بہترین اصوٗل۔ چنانچہ نکاحٕکۍ فضائل ؤنِکھ، نکاح کِتھ کٔنۍ یِیہِ انجام دِنہٕ، اَمِکۍ مسائل ؤنِکھ۔ نکاح نِش پتھ روزنٕچ مذمت کٔرٕکھ بیان۔ بٲژن دۄن کیٛاہ ذمہٕ دٲری چھِ اکھ أکۍ سٕنٛز، یہِ کوٚرُکھ بیان۔ اَمہِ پتہٕ یۄس یِم زندگی گُزارن، اتھ زندگی منٛز کیٛاہ اصوٗل تھاون یِم مدِ نظر، تِم کٔرِکھ اُمتس واضح۔ بٲژن دۄن ہٕنٛدِ زندگی منٛز چھُ اُتار چڑھاو یِوان، کمہِ ساتہٕ کم اصوٗل تھاون مدِ نظر، أکِس أکِس چیٖزس چھِ حضرت رسول اللہ صلی اللہ علیہ وسلمو رہنمٲیی فرمٲومٕژ۔ بحیثیت اُمتی چھِ ذمہ دٲری سٲنۍ یہِ کہِ تِموٕے ہدایاتو مُطٲبِق دِمو پنٕنۍ نکاح انجام۔ اور نکاحٕے یوت نہٕ کینٛہہ، زندگی ہٕنٛدۍ سٲری معاملات گژھن أکِس اُمتی سٕنٛدۍ آسٕنۍ حضرت نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ بیان کٔرمٕتہِ طریٖقہٕ مُطابق۔ اللہ تعالیٰ فرمان، "لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔" نبی علیہ الصلوۃ والسلامن ہٕنٛدِ ذاتِ مبارکس منٛز چھُ تُہنٛدِ خٲطرٕ بہترین نموٗنہٕ۔ ہر معاملس منٛز سُہ نموٗنہٕ گوٚژھ پیش نظر آسُن، تَمے مُطٲبِق گژھِ سٲنۍ نکاح آسٕنۍ۔ چنانچہ حضرت رسول اللہ صلی اللہ علیہ وسلمو دِژ پننِس اُمتس نکاحٕچ ترغیب۔ نکاح نِش پتھ روزنس کٔرٕکھ مذمت بیان۔ واریاہ تاکید کٔرٕکھ اُمتس کہِ نکاح ورٲے مہ روٗزِو کینٛہہ۔ مختلف رنگو۔ حضرت نبی اکرم صلی اللہ علیہ وسلم ٲسۍ متقی یوت نہٕ کینٛہہ، متقین ہٕنٛدۍ سردار۔ امام الانبیاء علیہ الصلوۃ والتسلیم، تِم فرمان، "انا اتقاکم للہ"، میں تم میں سب سے زیادہ اللہ سے ڈرنے والا ہوں۔ انا اخشاکم لہ، مجھے سب سے زیادہ اللہ کی خشیت میرے دل میں موجود۔ امہِ باوجود چھُس بہٕ نکاح کران۔ لہذا کانٛہہ کرِ نہٕ دعویٰ میانہِ اُمتُک یہِ کہِ بہٕ چھُس نیک، مےٚ چھُنہٕ نکاحُک ضروٗرت کینٛہہ۔ یہِ چھُ برہمنی سونچ کہِ یہِ چھُ یادِ خۄداہس سۭتۍ محو، أمِس چھُنہٕ نکاح شوٗبہِ نہٕ أمِس کینٛہہ، أمِس پزِ نہٕ نکاح کرُن کینٛہہ، أمِس پزِ یادِ خۄدٲیی یوت کرُن۔ اسلامس منٛز چھنہٕ اتھ سونچس کٕہٕنۍ تہِ گُنجائش۔ حضرت نبی اکرم صلی اللہ علیہ وسلم آیہِ نکاح کِس معاملس منٛز اُمت کھۄتہٕ زیادٕ سہوٗلت دِنہٕ۔ اللہ تبارک و تعالیٰ ہن دِژ تِمن باقی اُمت کھۄتہٕ واریاہ رعایت۔ سورہ احزابس منٛز اللہ تبارک و تعالیٰ نکاحٕکۍ خصوٗصیات نبی علیہ الصلوۃ والسلامن ہٕنٛدۍ بیان کران۔ تتھ منٛز فرماوان اللہ تبارک و تعالیٰ، خالصة لك من دون المؤمنين، یا رسول اللہ صلی اللہ علیہ وسلم، یِم احکام چھِ تۄہے یوت خٲطرٕ، من دون المؤمنين، ایمان والٮ۪ن چھِنہٕ یِم کینٛہہ۔ اتھ منٛز اوس بوٚڑ مسلہٕ یہِ کہِ نبی علیہ الصلوۃ والسلامن دیُت پروردگارن بیک وقت نون نکاحن ہُنٛد اجازت۔ نو نکاح ٲسۍ اکے ساتہٕ، اُمتس چھُنہٕ امیُک اجازت کینٛہہ۔ اللہ تبارک و تعالیٰ فرمان، یُتھ نہٕ کٲنٛسہِ اُمتی کِس ذہنس منٛز، دِلس منٛز گژھِ یہِ خیال کہِ یہِ کیٛازِ؟ واللہ یعلم ما فی قلوبکم۔ اللہ تعالیٰ تمہارے دل کی رائیوں کو جانتے ہیں، یہ اللہ نے اپنے نبی کو یہ خاص اجازت دی ہے۔ اتھ اوس واریاہ مقاصد چھِ نبی علیہ الصلوۃ والسلامن کیٛازِ مختلف نکاحن ہُنٛد اجازت دِنہٕ۔ تِمن مقاصدن ہٕنٛز اگر تشریح کرو، تتھ لگہِ واریاہ وقت۔ تِمو منٛز اوس بوٚڑ مقصد اکھ یہِ کہِ یُس مذہبو غلط سونچ اوس قائم کوٚرمُت کہِ نکاح نِش پزِ دوٗر روزُن۔ ییٚلہِ نبی علیہ الصلوۃ والسلامٕے کثرت سان نکاح کرن، اُمتس روزِ نہٕ امہِ نِش ژلنس وتھ کٕہٕنۍ۔ ورنہ کرسچنو تہِ کوٚر پننِس دیٖنس پننِس دورس منٛزٕے خرٲبی۔ نبی علیہ السلامو برونٛہٕے یُس تِمو تبٲہی کٔر دیٖنس منٛز ایجاد، تتھ منٛز کوٚرُکھ یہِ کہِ نکاح چھُنہٕ کرُن کینٛہہ، امہِ ورٲے چھُ، سُے چھُ کمالس پٮ۪ٹھ یُس نکاح ورٲے روزِ۔ اللہ تعالیٰ فرمان سورۃ الحدیدس منٛز، ورهبانية ابتدعوها، یِمو کٔر ایجاد، گٔڑٕکھ رہبانیت۔ ما كتبناها عليهم، اسہِ ٲس نہٕ سۄ فرض کٔرمٕژ یِمن پٮ۪ٹھ کینٛہہ۔ پتہٕ دوٚپُکھ، أسۍ روزو دوٗر، أسۍ کرو صرف عبادت۔ فما رعوها حق رعايتها، یۄس تمِچ رعایتُک حق پتہٕ اوس، تہِ ہیوٚکُکھ نہٕ کٔرِتھ۔ یِتھے کٔنۍ باقٕے مذہبن منٛز، ہندی مذہبس منٛز، سارنٕے مذہبن منٛز چھِ امہِ قٕسمٕچ کینٛہہ خرٲبی موٗجوٗد، یِم نکاح نِش دوٗر تھاوان انسانن، اور تِم چھِ کمال سمجھان یہِ کہِ نکاح ورٲے روزُن چھُ زیادٕ اصل۔ نبی علیہ الصلوۃ والسلامن ہٕنٛدِ کثرت نکاحن ہُنٛد اکھ بوٚڑ مقصود چھُ یہِ تہِ، اُمتُک یہِ ذہن گوٚژھ صاف گژھُن۔ یتھ اُمتس منٛز ییٚلہِ متقینن ہٕنٛدۍ سردار امام الانبیاء علیہم الصلوۃ والسلام کثرت سان نکاح کران، اس لیے ییٚمہِ اُمتُک کانٛہہ فرد اگر نکاح ورٲے چھُ، سُہ چھُ نقص تٔمِس منٛز، کمال چھُنہٕ تٔمِس منٛز کینٛہہ۔ یہِ چھُ برہمنی سونچ کہِ یِم سونچان چھِ یہِ کہِ فلٲنۍ چھُنہٕ نکاح کوٚرمُت کینٛہہ، سُہ چھُنہٕ امہِ نِش دوٗر، سُہ چھُ آسان صرف عبادتس منٛز، سُہ چھُ کمال۔ یہ کمال نہیں، اس کے اندر ایک عیب ہے۔ یہِ آو اسلامس منٛز اکھ عٲب بناونہٕ کہِ انسان روزِ نکاح ورٲے۔ امہِ قٕسمٕچ ترغیب دِژ حضرت نبی اکرم صلی اللہ علیہ وسلم پننِس اُمتس۔ اللہ تعالیٰ ہن بنٲو فطرت انسان سٕنٛز، اتھ منٛز تھٲوٕن خواہش موٗجوٗد۔ یہِ چاہے عالم ٲسِن، جاہل ٲسِن، شہری ٲسِن، دیہاتی ٲسِن، حتیٰ کہ انبیاء علیہم الصلوۃ والسلام، یِم ساروی کھۄتہٕ کامل ترین انسان چھِ آسان، تِمن منٛز تہِ تھٲو اللہ تعالیٰ ہن جنسی خواہش موٗجوٗد۔ ولقد ارسلنا من قبلك رسلا، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ برونٛٹھ سوٗزۍ اَسہِ واریاہ پیغمبر، وجعلنا لهم ازواجا وذرية، تِمن آسہٕ خاندارنہِ تہِ، تِمن ٲسۍ اولاد تہِ۔ رۄبن تھوٚو یہِ نظام ییٚمہِ کائناتُک پکنُک تسلسلُک ذٔریعہٕ چھُ یِہوٚے۔ اگر اتھ روک لگہِ، کائناتُک نظام آسہِ ہا خبر کر تہس نہس گوٚمُت۔ بہرحال، اللہ تبارک و تعالیٰ ہن تھوٚو یہِ فطرتس منٛز تیوٗت زیادٕ غلبہٕ سان بٔرِتھ، اگر اکھ انسان دپہِ ہا، بہٕ کرٕ ہا امہِ نِش پہلو تہی، کِہیٖنۍ چھُس نہٕ چلان۔ اکھ انسان چھُ باوجود أسۍ سونٛچان، نکاح پتہٕ چھِ واریاہ مسائل یِوان، بہٕ کرٕ ہا نہٕ کینٛہہ، بہٕ روزٕ ہا دوٗر۔ رۄبن تھوٚو فطرتس منٛز تیوٗت زیادٕ امیُک ودیعت کٔرِتھ کہِ یہِ چھُ ناچار و ناچار مجبوٗر گژھان کمہِ خٲطرٕ؟ نکاح کرنہٕ خٲطرٕ۔ بہرحال، یہِ چھُ فطرتُک نظام۔ اللہ تعالیٰ سُنٛد منشا تہٕ مرضی چھِ یِہوٚے انسانن متعلق۔ اگر خدایس آسہِ ہا یہِ منشا، یِم گٔژھۍ نکاح ورٲے روزٕنۍ، تیٚلے فرشتہٕ ٲسۍ تِژھٕے مخلوق، یِم نہٕ یہِ امہِ قٕسمُک، یِمن نہٕ تقاضے اوس نہٕ کِہیٖنۍ، تیٚلہِ کیٛازِ کرِ ہا اللہ تبارک و تعالیٰ انسانن پٲدٕ؟ انسانوں کو اللہ نے اسی لیے بنایا ہے، امے ذریعہٕ روزِ تِہُنٛد تسلسل برقرار۔ بہرحال، حضرت نبی اکرم صلی اللہ علیہ وسلمو دِژ اُمتس نکاحٕچ زبردست ترغیب۔ فرمووُکھ، یا معشر الشباب، اے نوجوانن ہٕنٛز جماعت، من استطاع منکم الباءة فلیتزوج، تۄہہِ منٛز ییٚمِس طاقت چھُ ضروٗر کٔرِو نکاح، فإنه أغض للبصر، اَمہِ سۭتۍ چھِ نظرٕ روزان بۄن کُن، وأحصن للفرج، شرمگاہس چھِ روزان حفاظت۔ اتہِ چھُ تران فکرِ نکاحُک اہم تریٖن مقصوٗد چھُ یِہوٚے کہِ انسان سٕنٛدِس عصمتس، عفتس گٔژھ روزٕنۍ حفاظت۔ أہنٛز نظرٕ گژھن جٲیز خاندارنہِ تانۍ محدوٗد روزنہِ، أمۍ سٕنٛز شرمگاہ گژھِ روزٕنۍ محفوٗظ، یہِ گوٚژھ نہٕ غلط جایہِ پنٕنۍ شہوت رانی کرٕنۍ۔ یہِ چھُ اہم تریٖن مقصوٗد قرآنِ پاک تہِ بیان کران اور حضرت نبی اکرم صلی اللہ علیہ وسلم تہِ بیان کران۔ اللہ تعالیٰ فرماوان، والذین هم لفروجهم حافظون، ایمان وٲلۍ گٔے تِم یِم پننِس شرمگاہس چھِ حفاظت کران، الا علی ازواجہم او ما ملکت ایمانہم، مگر سوائے یِم تِمن خاندارنہِ چھِ یا باندی آسہٕ آسان، اگر یِمن سۭتۍ پنُن تقاضہٕ پوٗرٕ کرن، فانہم غیر ملومین، عرشہِ وول پروردگار فرمان، یِمن چھُنہٕ پرواے کانٛہہ، یہِ چھُس بہٕ یِمن اجازت دِوان۔ فمن ابتغى وراء ذلك، یُس امہِ ورٲے بدل کُنہِ جایہِ ژھانڈِ پنٕنۍ یہِ ضروٗرت پوٗرٕ کرٕنۍ، فاولئک هم العادون، یہ لوگ حد سے باہر نکلنے والے ہیں، یِم چھِ حد تجاوز کرن وٲلۍ۔ بہرحال، امہِ موٗجوٗب چوٗنٛکہِ ناجٲیزی سارے وتہٕ کرِ اسلامن بند، امہِ موٗجوٗب آیہِ نکاحٕچ خوٗب ترغیب دِنہٕ، تاکہِ صحیح اندازس منٛز گژھِ یہِ جذبہٕ اللہ تعالیٰ سٕنٛدِ منشا مُطٲبق پوٗرٕ، کائناتُک اکھ تسلسل روزِ برقرار، پاکیزہ معاشرٕ یی وجوٗدس منٛز۔ امہِ موٗجوٗب چھُ غیر شادی شدہ سُنٛد سُہ ٲسۍتھٕے تٔمۍ سٕنٛز بدکٲری انتہٲیی سخت تریٖن۔ تٔمِس چھُ اسلامس منٛز واریاہ زیادٕ سخت سزا تہِ اسلٲمی حکوٗمتس منٛز۔ اور شادی شدہ سُنٛد چھُ ناقابلِ برداشت۔ اللہ تعالیٰ ہن أمِس حلال خاندارٮ۪ن آسہِ عطا کٔرمٕژ، امہِ پتہٕ آسہِ سُہ جانورن ہٕنٛدۍ پٲٹھۍ اورٕ یورٕ منہ ماران پنُن، سُہ چھُنہٕ برداشتس قابلٕے اسلامس منٛز۔ تٔمِس چھُ سزا اسلٲمی حکوٗمتس منٛز سنگسار۔ أمِس ہے پروردگارن حلال خاندارٮ۪ن عطا کٔرمٕژ، یہِ کیازِ کرِ پنٕنۍ یہِ خواہش بیٚیِس جایہِ پوٗرٕ؟ چنانچہ نبی علیہ الصلوۃ والسلام چھُ وقتاً فوقتاً اتھ پٮ۪ٹھ، أکِس حدیث پاکس منٛز چھُ، ثلاثة یبغضهم اللہ، تین آدمی ہیں اللہ کو ان سے نفرت ہے، خداے چھُ سخت تریٖن بغض تِمن انسانن سۭتۍ۔ تتھ منٛز چھُ الشیخ الزانی، وہ شادی شدہ انسان جو بدکاری کرتا ہے، ییٚمِس حلال خاندارٮ۪ن موٗجوٗد، امہِ باوجوٗد تہِ سُہ اورٕ یورٕ غلط حرکات کران، وہ اللہ تبارک و تعالیٰ کو انتہائی سخت ناپسند ہے۔ شب معراجس منٛز چھُ حضرت رسول اللہ صلی اللہ علیہ وسلم تشریف نِوان، پکان چھِ، منظر اکھ وٕچھُکھ عجیٖب، أکِس جایہِ وٕچھُکھ دیگن منٛز ماز رٔنِتھ، شاندار ماز، بہتریٖن خوشبوٗ یِوان اتھ، أتی سۭتی نیُل ماز دیگن منٛز انتہٲیی بدبوٗدار۔ ژۄپٲرۍ تمیُک بدبوٗ پھٔہلیومُت۔ کینٛہہ لُکھ دوان تٔتھۍ کُن، تِم کھٮ۪وان تی، ہُہ حلالس کُن نہٕ گژھان کِہیٖنۍ۔ جبرائیل علیہ الصلوۃ والسلامن فرمووُکھ، یہِ کیٛاہ منظرا؟ فرمووُکھ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھِ تُہنٛدِ اُمتٕکۍ تِم ذلیل مرد، یِمن حلال خاندارٮ۪ن گرِ آسہِ موٗجوٗد، سۄ ترٲیِتھ آسن تِم رات گُزاران کٲنٛسہِ اجنبی خاتوٗنہِ سۭتۍ۔ تُہنٛدِ اُمتٕکۍ تِم ذلیل خواتیٖن، یِمن اللہ تبارک و تعالیٰ ہن حلال خاندار آسہِ دیُتمُت، پتہٕ آسن تِم رات گُزاران کٲنٛسہِ اجنبی مردس سۭتۍ۔ یہِ آیہِ تۄہہِ تِہنٛز مثال ہاونہٕ، کِتھ کٔنۍ چھِنہٕ مٕکٲرِس پتہٕ اور بہتریٖن خوشبوٗدار ماز، اتھ چھِ ایوایڈ کران، یہِ چھِ ترٛاوان۔ یہِ چھِ تِمنٕے ہٕنٛز مثال آیہِ تۄہہِ برونٛہہ کنہِ پیش کرنہٕ۔ بہرحال، نکاحُک اہم تریٖن مقصوٗد چھُ یہِ کہِ انسان سٕنٛدِس عصمتس، عفتس روزِ حفاظت۔ دیٖگر مقاصد چھِ بے شمار، یہِ چھُ اکھ الگ موضوع، نکاحٕکۍ مقاصد کیٛاہ چھِ اسلامس منٛز۔ وقت چھُ واریاہ کم، یِمن چیٖزن ہٮ۪کو نہٕ ٹچ کٔرِتھٕے۔ اسلامُک اکھ اہم تریٖن منشا چھُ نکاح گوٚژھ سادگی سان یُن وجوٗدس منٛز۔ چونکہ یہِ چھِ ضروٗرت، یہِ چھِ فطری ضروٗرت۔ فطری ضروٗرت ییٚلہِ مُشکِل بنہِ، ہُپٲرۍ چھُ تقاضہٕ جوٲنی ہُنٛد، یپٲرۍ چھُ معاشرس منٛز بنہِ مُشکِل، یہِ کرِ غلط وتہٕ اختیار۔ اگر سہلاب آسہِ تیزی سان پکان، اگر تتھ ڈٔنٛڈ دِمو بُتھِ، خبر کۭژاہ تہِ مضبوٗط، سُہ سہلاب چھُ پنٕنۍ وتھ۔ یہِ چھُ فطرتُک نظام۔ اگر آسٲنی سان آب نیرنس جاے تھاوو، پرواے گژھِ نہٕ کِہیٖنۍ۔ بیٚیہِ چھُ معاملہٕ یِہوٚے، رۄبن تھوٚو یہِ نظام، اگر یہِ آسٲنی سان مردس تہِ مُہیا گژھِ، خاتوٗن تہِ مُہیا گژھِ، یوٗت یہِ آسان گژھِ، بدکٲری گژھِ تیٖژاہ دُشوار۔ اور ییٖژاہ اتھ رُکاوٹ لگاوو، اتھ معاشرتی غلط شرائط لگاوو، اتھ خٲطرٕ تھاوو گۄڈٕ گوٚژھ مۄہر آسُن 5 لچھ، 10 لچھ ضروٗری جمع کرُن۔ اتھ تھاوو شرائط، اتھ خٲطرٕ گژھِ آسُن گۄڈٕنیتھ امہِ علاوٕ تہِ دیٖگر واریاہ چیٖز لوٲزماتن منٛز، یُس 10 10، 20 20 لچھن پٮ۪ٹھ وٕنکیٚن خرچات چھِ واتان۔ اکھ نوجوان چھُ نکاحس پٮ۪ٹھ اقدام کرنہٕ وِزِ گۄڈٕ لرزان، بہٕ کتہِ ہٮ۪کہٕ یہِ کٔرِتھ؟ امیُک معنی گوٚو معاشرتی اعتبار چھِ اَسہِ أمِس رُکاوٹ تھٲومٕژ۔ أسۍ چھِن یہِ مجبوٗر کران، ژٕ سونٛچ بدل کانٛہہ وتھ، حلال وتھ چھے ژےٚ اَسہِ واریاہ درٛوٚج تھٲومٕژ، سۄ ہٮ۪ککھ نہٕ ژٕ اختیار کٔرِتھ کِہیٖنۍ۔ اس لیے چھُ اسلامُک انتہٲئی شدید تقاضہٕ یہِ کہِ نکاح گوٚژھ آسُن کیٛاہ؟ سادگی سان۔ حضرت نبی اکرم صلی اللہ علیہ وسلم ٲسۍ نکاح کران، ولیمہ ٲسۍ کران، بعض اوقات اوس ولیمہ آسان، عجیب ولیمہ۔ سفرس منٛز چھِ فرماوان ٲسۍ، "ترٛٲیِو دسترخوان۔" ترٛووُکھ دسترخوان، أنِو کٔمِس کیٛاہ چھُ۔ کانٛہہ اوس کھٔزرٕ مۄٹھا اَنان ترٛاوان دسترخوانس پٮ۪ٹھ، کانٛہہ اوس سوٚت مۄٹھا اَنان ترٛاوان، کانٛہہ اوس آسہِ ہا کٲنٛسہِ ہُہ ژامنہِ ژکل کینٛہہ سۭتۍ تہٕ ترٛاو سا، ؤلِو سا کٔرِو شرکت، یہِ چھِ کیٛاہ؟ دعوت ولیمہ۔ یِتھ کٔنۍ تہِ چھُ نبی علیہ الصلوۃ والسلامو حضرت صفیہ رضی اللہ عنہ ہُنٛد نکاح چھُ نبی علیہ الصلوۃ والسلامن ہُنٛد یِتھَے کٔنۍ وجوٗدس منٛز آمُت۔ مہرس متعلق تہِ فرمووُکھ، یہِ تھٲیِو حدس منٛز، تیوٗت زیادٕ مہٕ تھٲیِو یُس مردس پتہٕ دیُن ناقابل برداشت گژھِ، نتیٖجہٕ گژھِ یہِ کہِ حلال وتھ گژھِ بند، سۄ گژھِ مسدوٗد۔ اس لیے چھُ اسلام دپان، یہِ نکاح گوٚژھ بڑٕ سادگی سان آسُن۔ نبی علیہ الصلوۃ والسلامو فرموو، "أعظم النكاح بركة أيسره مؤونة"۔ ساروی کھۄتہٕ برکت وول نکاح گوٚو سُہ، یتھ منٛز خرچات آسن ساروی کھۄتہٕ کم، یتھ منٛز لوٲزمات آسن کم۔ رب چھُ تتھ برکت عطا کران۔ باسان دۄن ماے محبت گژھان، یِنہٕ وول سلسلہٕ آسان واریاہ اصل، برکتی نکاح۔ اسہِ ترٛٲے گۄڈٕنیتھٕے خرچات زیادٕ، وٕنکیٚن چھِ نکاحن منٛز بے برکتی ہٕنٛز انتہا۔ وجہ چھُ یہِ کہِ فضولیات آے واریاہ زیادٕ اتھ منٛز۔ اسلامُک مطالبہٕ چھُ یہِ کہِ نکاح کٔرِو بالکل آسٲنی سان۔ دۄن خاندانن آیہِ پانہٕ ؤنۍ برابر۔ اسلامُک نکاح کوٗتاہ چھُ سادٕ۔ زٕ خاندان گٔے، یِمن آیہِ برابردی، اہن سا، اسہِ چھُ یہِ رشتہٕ وجوٗدس منٛز اَنُن، اسہِ آو یہِ رشتہٕ پسنٛد۔ لڑکس چھُ اجازت، سُہ ہیٚکہِ کورِ وٕچھِتھ۔ نبی علیہ السلامو فرموو، چوٗنٛکہِ یہِ چھُ دائمی رشتہٕ آسان، اس لیے اکھ لڑکہٕ اگر وٕچھِ، اطمینان کرِ حٲصِل، ٹھیٖک چھُ۔ مگر تتھ منٛز تہِ چھُ شریعتُک یہِ نظریہ کہِ لڑکہٕ گوٚژھ وٕچھُن، ہاونہٕ گٔژھ نہٕ یِنۍ کوٗر کینٛہہ۔ باقٲعدٕ بیٚہمو گرِ سال کرنہِ، دۄہے یِن لڑکہٕ وٕچھان، اکھا اکھا روزِ وٕچھان، کھلواڑ چھُ بنیومُت اڑٮ۪ن کورٮ۪ن، اتھ چھُنہٕ اجازت دِوان شریعت کینٛہہ۔ لڑکہٕ گوٚژھ تمہِ آیہِ وٕچھُن، کٲنٛسہِ گٔژھ نہٕ پَیی لگٕنۍ، أمِس گوٚژھ پنُن مقصوٗد حٲصِل گژھُن، یہِ گوٚژھ اصل پٲٹھۍ نظر أمِس دیُن، مگر کورِ تہِ گٔژھ نہٕ پَے لگٕنۍ کِہیٖنۍ، مےٚ چھُ کانٛہہ وٕچھان۔ یہِ چھُ شرعی اصلی طریٖقہٕ کٲنٛسہِ وٕچھنس منٛز۔ بہرحال آیہِ برابردی، فوراً کرن کانٛہہ تاریخ مقرر، اتھ تاریخس منٛز کریو نہٕ ٹال مٹول، نہٕ وۄنۍ نہٕ زیادٕ زیٹھراوُن کینٛہہ۔ نبی علیہ الصلوۃ والسلام فرمو، "إذا جاءكم من ترضون دينه وخلقه"، ییٚلہِ تۄہہِ نِش کانٛہہ تٔمِس لڑکہٕ سُنٛد رشتہٕ آو، ییٚمہِ سٕنٛدِ دیندٲری تہٕ اخلاقن پٮ۪ٹھ تُہۍ مطمئن چھِو، باسیو ٹھیٖک چھُ، "فزوجوه"، فوراً کٔرِو نکاح، "إلا تفعلوه"، اگر نہٕ کٔرِو، "تكن فتنة في الأرض وفساد عريض"، تیٚلہِ وۄتھن فتنہٕ تہٕ تبٲہی وۄتھِ یتھ کائناتس منٛز۔ اگر تُہۍ رشتہٕ میٖلِتھ تہِ کٔرِو کیٛاہ؟ ٹال مٹول کرنٕچ کوٗشش۔ بہرحال، مقررہ تاریخس پٮ۪ٹھ گژھن جمع۔ بہتر چھُ مسجد پاکس منٛز، یِتھ کٔنۍ الحمدللہ وٕنکیٚن أسۍ مسجد پاکس منٛز، مسجد پاکس منٛز نکاح گژھنہٕ سۭتۍ چھِ واریاہو خرافاتو نِش نجات میلان اور مسجد پاکٕکۍ برکات چھِ اتھ منٛز شٲمِل گژھان۔ پٔرِو نکاح مسجد پاکس منٛز، کٔرِو ایجاب و قبول، تاکہِ اعلان گژھِ۔ بدکٲری تہٕ نکاحس چھِ فرق یِہے، بدکٲری چھِ خفیہ گژھان، نکاح چھُ گژھان علی الاعلان۔ اعلانن چھُ اکھ مقدس رشتہٕ وجوٗدس منٛز یِوان۔ امہِ ساتہٕ گوٚو نکاح، ایجاب و قبول چھُ کرُن۔ ایجاب و قبول کیٛاہ گوٚو؟ یِتھ کٔنۍ أسۍ ایجاب و قبول چھِ سارنٕے معاملاتن منٛز کران۔ مکان، دُکان ہٮ۪مو، کٕنو، تَمہِ ساتہٕ تہِ چھِ أسۍ کران ایجاب قبول، مےٚ ہیوٚتُے ییٖتِس، سُہ چھُ دَپان مےٚ دیُتُے ییٖتِس، یہِ اَتھ پٮ۪ٹھ چھِ یِم پانہٕ ؤنۍ مُتفِق گژھان، یہِ گوٚو ایجاب و قبول۔ یہِ ایجاب و قبول چھُ نکاحَس منٛز تہِ بُنیٲدی شرط۔ اہن سا، کوٗر پانہٕ یا کورِ ہُنٛد ؤکیٖل چھُ وَنان، مےٚ دِژ یہِ نکاحَس منٛز۔ لٔڑکہٕ پانہٕ یا لٔڑکہٕ سُنٛد ؤکیٖل چھُ وَنان، مےٚ کٔر لٔڑکہٕ سٕنٛدِ طرفہٕ یہِ قبوٗل، یہِ آو رِشتہٕ وجوٗدَس منٛز۔ اَتھ گژھن کم سے کم بوزَن وٲلۍ زٕ گواہ آسٕنۍ، کم از کم۔ زیادٕ ییٖتۍ آسن، تیوٗتاہ چھُ بہتر۔ یہِ چھُ نکاح یی وجوٗدَس منٛز یِتھ کٔنۍ مجلس منٛز۔ اتھ منٛز چھُ ایجاب و قبول بُنیٲدی رُکُن، گواہ چھُ امہِ خٲطرٕ شرط، گواہو ورٲے چلہِ نہٕ نکاح کینٛہہ۔ مٲلی ذمہٕ دٲری چھِ لڑکس کُل ترٛے۔ اکھ چھُس فرض، بیٛاکھ چھُس سنت مؤکدہ، بیٛاکھ چھُس مستحب۔ فرض چھُ ضروٗری کرُن، سنت مؤکدہ تہِ پزِ اَسہِ کوٗشِش کرٕنۍ، اگر خدایَن وُسعت چھَس دِژمٕژ، مگر سوٗدی قرضہٕ بینک پٮ۪ٹھ لون کڑنُک ضروٗرت چھُنہٕ تَمہِ خٲطرٕ کینٛہہ۔ ترٛیٚیِم چھُ مستحب، اگر کرِ تہِ ثواب، نہ کرِ تہٕ گۄناہ تہِ چھُنہٕ کینٛہہ۔ واجب اور فرض چھُ لڑکس مہر ادا کرُن۔ اللہ تبارک و تعالیٰ ہن چھُ یہِ کورٮ۪ن ہُنٛد اعزاز و اکرام تھوٚمُت۔ اللہ تعالیٰ فرمان، محرمات آیہِ بیان کرنہٕ سورہ نساءس منٛز، کم کم خواتین چھِ حرام، تِم بیان کرنہٕ پتہٕ اللہ تعالیٰ فرمان، "وَأُحِلَّ لَكُم مَا وَرَاءَ ذَلِكُمْ أَن تَبْتَغُوا بِأَمْوَالِكُمْ"۔ یِمو ورٲے چھِ سارے خواتین تُہنٛدِ خٲطرٕ حلال، تُہۍ کٔرِو تِم پننہِ مالہٕ ذٔریعہٕ تلاش۔ یُس یہِ مہر آو کرنہٕ لڑکس پٮ۪ٹھ، یہِ کیٛاہ؟ یہِ چھا سودا بٲزی خدا نخواستہ؟ یہِ چھا مٔلۍ ہٮ۪وان کورِ تہٕ اتھ دِوان قۭمتھ؟ نہ، نہ، یہِ چھُ کورِ ہُنٛد احترام و اعزاز تھوٚمُت پروردگارن۔ اسلامس منٛز چھُ یہِ نعمت حٲصِل گژھنس مردس پٮ۪وان، اسلامُک یُس أسۍ الحمدللہ نکاح کنسپٹ پرناوان چھِ أسۍ راتھ دۄہ، چھِ أسۍ الحمدللہ یِمن مسائلن سۭتۍ آسان، تصور چھُ قائم گژھان، اتھ رشتس تام واتنس چھُ مردس پٮ۪وان واریاہ ہمت کرٕنۍ۔ مردس چھُ یہِ رشتہٕ میلُن آسان بٔڑ بار اکھ نعمت حٲصِل گژھُن، یُس وٕنکٮ۪ن دُنیا، اللہ تبارک و تعالیٰ کٔرِن رحم، بے حیٲیی سۭتۍ یہِ ژھُن سورُے تبٲہی مچٲیِتھ۔ اسلام چھُ اتھ انتہٲیی تقدسُک صوٗرت دِوان اتھ نکاحس۔ یہِ گوٚژھ أمِس کورِ احترام کرُن، اکرام کرُن، امہِ موٗجوٗب چھُ مال مقرر کرُن مہر۔ یہِ گوٚژھ تیوٗتاہ آسُن ییٚمہِ سۭتۍ کورِ احترام گژھِ۔ اگر کوٗر لکھ پتۍ چھِ، أمِس ساسن منٛز مہر کرُن چھُنہٕ اُہُنٛد احترام کینٛہہ۔ اگر کوٗر کرور پتۍ چھِ، أمِس لچھن منٛز مہر دیُن چھُنہٕ اُہُنٛد احترام کینٛہہ۔ اگر کوٗر ارب پتۍ چھِ، أمِس کرورن منٛز مہر دیُن چھُنہٕ اُہُنٛد۔ یہِ گوٚژھ آسُن أہنٛدِ احترام مُطٲبِق، مگر تیوٗتاہ تہِ گوٚژھ نہٕ زیادٕ آسُن یُس نہٕ لڑکہٕ ادا ہیٚکہِ کٔرِتھ کینٛہہ۔ لڑکہٕ تہِ گوٚژھ ادا کرُن۔ یہِ چھِ ذمہٕ دٲری مہرٕچ لٲزمن ادا کرُن۔ دوٚیِم چھُ، امہِ پتہٕ ییٚلہِ یہِ رۄخصت گٔژھِتھ گژھِ کوٗر پنُن گرٕ، گٔے یِم بٲژ زٕ وٲتۍ، دوٚیمہِ دۄہ کرن دعوت ولیمہ۔ یہِ چھُ مسنوٗن۔ نبی علیہ السلامو کوٚر تاکید، سارنٕے پیغمبرن ہُنٛد چھُ یہِ سُنت روٗدمُت نکاحس پٮ۪ٹھ دعوت کرٕنۍ۔ امہِ ساتہٕ کرن دعوت ولیمہ، تاکہِ پننٮ۪ن یارن، دوستن، رشتہٕ دارن کرن اتھ منٛز شریٖک۔ سارنٕے نبیَن ہُنٛد چھُ یہِ طریٖقہٕ روٗدمُت، اس لیے دعوت ولیمہس کٔرٕکھ تاکید۔ نبی علیہ السلامو فرموو أکِس صحابیس حضرت عبدالرحمن ابن عوف رضی اللہ عنہ، "اولم ولو بشاة"، دعوت ولیمہ کٔرزِ، چاہے ژٕ اکٲے ژھاوٕج تتھ منٛز ذبح کرکھ، مگر کٔرزِ۔ اور یپٲرۍ فرمووُکھ، ییٚمِس اتھ سالس آو پرژھنہٕ، اگر نہٕ سُہ اتھ سالس گوٚو کینٛہہ، فقد عصى ابا القاسم صلی اللہ علیہ وسلم، تٔمۍ کٔر نافرمٲنی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے اتھ سالس پزِ ضروٗر گژھُن، بشرطے کہِ تتہِ آسن نہٕ خلاف شریعت ننگہٕ ماحول آسہِ نہٕ کینٛہہ، بے پردگی ہُنٛد راج آسہِ نہٕ کینٛہہ، ڈانس نغمہٕ آسن نہٕ کینٛہہ، تیٚلہِ چھُنہٕ گژھُن تور۔ نتہٕ اگر شرعی طریٖقس پٮ۪ٹھ، تیٚلہِ چھِ تاکید یہِ دعوت قبوٗل کرٕنۍ۔ اڑٮ۪ن فقہاء کرامن ہٕنٛز راے چھِ دعوت ولیمہ قبوٗل کرٕنۍ چھِ واجب۔ امہِ سۭتۍ سمجھِو تُہۍ اتھ کۭژاہ اہمیت۔ بہرحال سُنت چھِ، یہِ دعوت پزِ انسانس قبوٗل کرٕنۍ اور یتھ دعوتس پزِ اہتمام کرُن اگر پروردگارن گُنجٲیش چھِ دیُتمُت۔ ترٛیٚیِم چیٖز چھُ مستحب، یِم مجلس منٛز شریٖک آسن، یِمن منٛز کھٔزٕر تقسیٖم کرٕنۍ۔ آسہِ گُنجٲیش کرِ، آسہِ نہٕ تہٕ پرواے چھُنہٕ کینٛہہ۔ یہِ چھُ کُل خرچات نکاحس منٛز اولہٕ پٮ۪ٹھ ٲخرس تام۔ یُتُے چھُ مٲلی بار ترٛاوان، یِم ترٛٮ۪نوَے چھِ کٔمِس پٮ۪ٹھ؟ لڑکس پٮ۪ٹھ۔ کورِ چھُنہٕ مہر دیُن کینٛہہ، شریعتن چھُنہٕ تھٲومٕژ ذمہٕ دٲری کٔمِس یہِ۔ حتیٰ کہِ اگر لڑکہٕ گرِ پٮ۪ٹھ تہِ گژھِ، تیٚلہِ تہِ چھُ مہر کٔمِس ادا کرُن؟ لڑکسٕے۔ کورِ چھُنہٕ مہر دیُن کینٛہہ۔ دعوت ولیمہ چھنہٕ کورِ کینٛہہ، دعوت ولیمہ کٔمِس؟ سون معاشرٕ چھُ عجیٖب اتھ معاملس منٛز۔ ییٚتہِ چھِ ونان کٔشیٖرِ منٛز، اگر نہٕ لڑکہٕ خاندرس پٮ۪ٹھ سال کرو، کورِ ہٕنٛدِس پٮ۪ٹھ گژھِ ضروٗر آسُن۔ یہِ چھِ بددیٖنی ہُنٛد طریٖقہٕ۔ لڑکی ہٕنٛدِس سالس، خاندرس پٮ۪ٹھ چھُنہٕ سال کینٛہہ۔ نبی علیہ الصلوۃ والسلامو کوٚر پننٮ۪ن دخترن نکاح، کٲنٛسہِ ہٕنٛدِس نکاحس منٛز کوٚر نہٕ تِمو کیٛاہ؟ دعوت ولیمہ، دعوت کٔر نہٕ نبی علیہ الصلوۃ والسلامو کینٛہہ۔ پانہٕ یِمن سۭتۍ نکاح فرمووُکھ، تتھ ہر موقعس پٮ۪ٹھ کوٚرُکھ کینٛہہ نتہٕ کینٛہہ لۄکُٹ بوٚڑ ولیمہ کوٚرُکھ۔ صحابہٕ صٲبن دِژٕکھ ترغیب، یِم صحابیات خواتین، یِہنٛدٮ۪ن نکاحن پٮ۪ٹھ ٲسۍ نہٕ یِم کورِ مٲلۍ، یِم ٲسۍ نہٕ دعوت کران کینٛہہ۔ یہِ چھُنہٕ رٮ۪واجی، یہِ چھُ اَسہِ کٔشیٖرِ منٛز خبر کتہِ پٮ۪ٹھ آمُت۔ بہرحال، یہِ چھُ غلط طریٖقہٕ۔ ترٛیٚیِم چھِ کھٔزٕر تقسیٖم کرٕنۍ، یہِ تہِ چھِ ذمہٕ دٲری لڑکسٕے، مستحب چھُس۔ یہِ چھُ خرچات، یِم چھِ ترٛٮ۪نوَے لڑکس، لڑکی طرفہٕ چھُنہٕ اولہٕ پٮ۪ٹھ ٲخرس تام کٕہٕنۍ خرچ۔ مگر یہِ چھُ ہیٚنٛدٮ۪ن ہُنٛد مذہب، ییٚمۍ أسۍ کوٗر بنٲو دردِ سری۔ گاڑٮ۪ن چھُ جایہِ جایہِ لیکھِتھ وٕنکٮ۪ن تِم لۄکٕٹۍ لۄکٕٹۍ بورڈ، خبر تۄہہِ تہِ ترٛکوٗنل بورڈ لیکھِتھ تِم لگٲومٕتۍ گاڑٮ۪ن، سیو گرل چایلڈ چھُنہ لیکھِتھ۔ یہِ دردِ سری ٲس غٲر مُسلِمن۔ اسلامس منٛز اوس نہٕ کورِ ہُنٛد کانٛہہ بوجی۔ کوٗر ٲس واریاہ زیادٕ راحت مٲلِس ماجہِ خٲطرٕ۔ اگر نیٚچوٗ زیٚیہِ، أمِس چھِ کرٕنۍ زٕ کٹھ عقیٖقس منٛز۔ کوٗر اگر زیٚیہِ، دُنیا تُلان شور، ہے، لڑکس تھٲومٕتۍ زٕ، کورِ تھوٚمُت۔ یہِ چھِ در حقیٖقت، کوٗر چھِ شِہِج مٲلِس خٲطرٕ۔ لڑکہٕ آو، یہِ آو گۄڈٕ پٮ۪ٹھَے بوج ہٮ۪تھ، کٔرِو أمِس خٲطرٕ کٔژ؟ کوٗر چھِ نرم مٲلِس خٲطرٕ، أہنٛدِس پٮ۪ٹھ چھُ کیٛاہ کرُن؟ اکوے، کانٛہہ خرچہٕ چھُنہٕ، کانٛہہ ذمہٕ دٲری چھَنہٕ لڑکی وٲلِس اولہٕ پٮ۪ٹھ ٲخرس تام کٕہٕنۍ تہِ۔ مگر تصور چھُ سٲنِس معاشرس منٛز، حتیٰ کہ مےٚ دیٖزیو معٲفی، بہٕ چھُس صاف لفظن منٛز وننُک عادی، یِم دیٖنی اندازس منٛز تہِ رشتہٕ کران، تِہنٛدۍ مرد آسان اصل پٲٹھۍ دپان، أسۍ کرو دیٖنی تقاضن مُطٲبق۔ گرِکٮ۪ن خواتیٖنن چھُنہٕ آسان ذہن بنوومُت کینٛہہ، تِم چھِ کورِ کُنہِ نتہٕ کُنہِ رنگس پٮ۪ٹھ پتہٕ، ہے، ہُمۍ کوٚر خاندر، تتہِ اوٚنُکھ یِتھ کٔنۍ، ژےٚ اوٚنُتھ نہٕ کِہیٖنۍ۔ یہِ کُنہِ نتہٕ کُنہِ پٲٹھۍ چھِ طعنہٕ دِوان، اورٕ گوٚژھ کینٛہہ نتہٕ کینٛہہ۔ اللہ تعالیٰ کٔرِن رحم، اگر یہِ کورِ مٲلِس کڑنُک مزاج کٔشیٖرِ منٛز پختہٕ گوٚو، نوبت کوٚت واتہِ، تہِ چھِ اَسہِ پننیو أچھو وٕچھمُت۔ یہِ صورت حال نیٚبرٕ چھِ، جہیزٕچ یۄس لعنت نیٚبرٕ گٔے اگادِ، تِم چھِ پانہٕ ؤنۍ تنگ آمٕتۍ۔ تِم ویٖڈیو آے مٔنٛزۍ تِمن کورٮ۪ن ہٕنٛدۍ، یِم دٔریاوس منٛز وۄٹھ لگاوان۔ کتھ پٮ۪ٹھ؟ جہیزُک سامان چھُنہٕ کِہیٖنۍ۔ واریاہ مٲلۍ چھِ تِم، یِمو پنُن مکان کُن، کرایہِ مکانس منٛز چھِ بِہِتھ۔ کیازِ؟ مکان پیوٚو کٕنُن، سُہ پیوٚو کورِ کتھ منٛز دیُن؟ دہیجس منٛز۔ بے غٲرت چھُ لڑکہٕ بٔنِتھ، سٲرٕے نظر چھِ آسان کتھ پٮ۪ٹھ؟ کورِ ہٕنٛدِس مالس پٮ۪ٹھ، أمِس خاندارنہِ ہٕنٛدِس مالس پٮ۪ٹھ۔ اور اَسہِ تہِ چھِ عجیٖب عجیٖب یِوان دۄہ کھۄتہٕ دۄہ۔ لڑکہٕ وول چھُ وَنان کورِ، أسۍ ہسا یِمن کورِ مٲلِس، أسۍ ہسا یِمو ییٖتۍ نفر سالس، چوٗنٛکہِ مےٚ چھُنہ کھیوٚمُت واریاہن، اس لیے چھِ مےٚ تِم اَنٕنۍ ضروٗری۔ کھیوٚمُت چھُے ژےٚ، یہِ چھُ بوج ترٛاوُن کٔمِس پٮ۪ٹھ؟ یہِ چھِ بے غٲرتی ہُنٛد تقاضہٕ۔ ہرگز چھُنہٕ کُنہِ قٕسمٕچ کانٛہہ ذمہٕ دٲری اسلامن کورِ مٲلِس اولہٕ پٮ۪ٹھ ٲخرس تام ترٛٲومٕژ۔ یہِ چھُ اسلامُک سادگی سان نکاح۔ اتھ منٛز چھُ لڑکس کینٛہہ ذمہٕ دٲری، کورِ چھَنہٕ کٕہٕنۍ ذمہٕ دٲری۔ نکاح سپدیو، ایجاب و قبول گٔے، رخصتی گوٚو، اللہ اللہ خٲر صلی اللہ، کانٛہہ ذمہٕ دٲری چھَنہٕ امہِ پتہٕ کٲنٛسہِ پٮ۪ٹھ عائد گژھان۔ اسہِ کیٛاہ کوٚر؟ مٲنٛزِ راتھ تہِ أنۍ، نِشٲنۍ تہِ أنۍ، پیالس ترٛاوُن تہِ اوٚن، تِم تِم خرافات أنۍ۔ اللہ تعالیٰ کٔرِن رحم۔ آیے دِن وۄنۍ بے غٲرتی ہٕنٛز انتہا گٔے، کورٮ۪ن ہٕنٛدۍ بہرنٮ۪ن ہٕنٛدۍ ویٖڈیو چھِ فیس بُکس پٮ۪ٹھ یِوان۔ یہِ گٔے بے غٲرتی، ڈوٗبنُک انتہا گوٚو یتھ قومس۔ کورٮ۪ن ہٕنٛز وُریانٲے یِتھے کٔنی عجیٖب حالتس منٛز تِم ویٖڈیو لٔگۍ وۄنۍ یِنۍ کتھ یتھ منٛز۔ یہِ چھِ بے غٲرتی ہٕنٛز انتہا۔ خدارا، اسہِ چھِ مُسلمان، اسہِ چھِ حضرت نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد کلمہٕ پوٚرمُت، اسہِ چھِ یِمو چیٖزو نِش انتہٲیی سخت اندازس منٛز باز روزُن۔ اسہِ چھُ یِمن رسمن چھِ اکھ خرٲبی آسان یہِ کہِ رسمن چھُنہٕ عقلٕے لڑاوان کانٛہہ۔ یہِ سٲری کران، زنٮ۪ن گوٚو بوٚڑ دٔلیٖل اتھ کیٛاہ؟ آز چھِنہٕ حظ یی کران، آز چھِ سٲری کران یِتھے کٔنی۔ اذان اوس ٹایم؟ اذان یُن ٹایم اوس، مےٚ اوس شک، وُنہِ چھُ، یہِ چھُ تیٚلہِ شاید گٔڑۍ پتھ پہن۔ ہاں۔ بہرحال، انشاءاللہ، اکھ زٕ کتھ کرو بیٚیہِ ییٚمہِ نمازِ پتہٕ۔ گۄڈٕ چھُ چوٗنٛکہِ مغربُک وقت چھُ آسان ٲلُے پہن، اس لیے کیٛاہ ونان، یہِ نمازِ پتہٕ کرو انشاءاللہ بیٚیہِ کینٛہہ کتھ۔ چھُنہٕ کانٛہہ خرچہٕ۔ دیٖگر یِم تہِ چیٖز سٲنِس نکاحس منٛز چھِ، بدقسمتی چھِ یا چھِ تِم ہیٚنٛدٮ۪ن ہٕنٛدۍ گٔمٕتۍ دٲخل، یا چھِ دُنیہکٮ۪ن ہُمن یہوٗد و نصارن ہٕنٛدۍ چیٖز آمٕتۍ، یِم چھِ اَسہِ پننٮ۪ن نکاحن منٛز شٲمِل کٔرمٕتۍ۔ مٲنٛزِ راتھ، کٔشیٖرِ منٛز چھُ تصور لڑکس چھِ مٲنٛز لاگٕنۍ سُنت، ییٚلہِ کہِ مردس ریشہِ تہٕ مستہٕ ورٲے کُنہِ جایہِ تہِ زیٖنتہٕ خٲطرٕ مٲنٛز لاگٕنۍ چھِ حرام۔ نبی علیہ الصلوۃ والسلام فرمو، "لعن اللہ المتشبہین من الرجال بالنساء"، لعنت تِمن مردن پٮ۪ٹھ یِم زنٮ۪ن ہٕنٛز مشابہت اختیار کرن۔ اتھن زیٖنتہٕ خٲطرٕ مٲنٛز لاگٕنۍ چھِ زیٖنت کمن ہٕنٛز؟ زنٮ۪ن ہٕنٛز۔ اگر مرد کرِ، لعنت چھِ تٔمِس پٮ۪ٹھ۔ سُہ آیہِ بناونہٕ سٲنِس معاشرس منٛز سُنت۔ یِتھے کٔنۍ چھِ یِم سٲری رسوٗمات امہِ قٕسمٕکۍ، یِم چھِ قابل ترک۔ پیالس چھِ أسۍ ترٛاوان، رِشتس چھُ اوکار دیُن۔ اسہِ چھُ ییٚتہِ رسم سارنٕے گرن منٛز عموٗماً، لڑکہٕ وٲلۍ آے، یِمو ترٛوو پیالس منٛز 110 رۄپیہِ، کورِ مول چھُ امہِ منٛز 1 رۄپے تُلان اور 110 کران واپس، یہِ معنی گوٚو رِشتہٕ آو منظوٗر کرنہٕ۔ کٔمۍ تام بیوقوٗفن کوٚر یہِ ایجاد، سٲری چھِ تیرٮ۪ن ہٕنٛدۍ پٲٹھۍ، اکھ تیوٗر گوٚو کُن کُن، سٲری چھِ پتہٕ امے مُطٲبِق پکان۔ دُنیہٕچ کُنہِ تہِ ڈکشنری منٛز اگر ژھانٛڈو یہِ، یہِ چھا معنی آکارُک؟ کُنہِ جایہِ چھُنہٕ لیکھِتھ۔ یہِ گٔمٕژ چھِ رسما اکھ جٲری، سٲری چھِ امے پتہٕ پتہٕ پکان۔ اَسہِ چھِ گرن منٛز تِم تِم تھنک ٹینکس موٗجوٗد، یِم زبردست گریلوٗ بجٹ چھِ ونان، پوٗرٕ ؤریَس کیٛاہ گژھِ خرچہٕ، اصل پٲٹھۍ چھِ سنان پیٖنتِس پیٖنتِس، ییٚتٮ۪ن ما گوٚو ضایع پونٛسہٕ، ہوٚتٮ۪ن کیٛاہ پزِ اَسہِ کرُن۔ رسمن متعلق چھُنہٕ شیطانن تھوٚمُت تیوٗت تصور خراب بیٚہنٲیِتھ، کانٛہہ چھُنہٕ یِمن متعلق غور کرنہٕ خٲطرٕ تہِ تیار۔ اما یِمن چھا کانٛہہ بُنیادا تہِ کِنہٕ کِہیٖنۍ؟ مہرٮ۪نۍ ہٕنٛدۍ گرٕ سٲرسٕے کٔشیٖرِ منٛز چھُ تصور رتہٕ چھیٚپۍ دیُن۔ رتہٕ چھیٚپہِ چھُ ہیٚنٛدٮ۪ن ہُنٛد تصور، اسلامس منٛز چھُنہٕ رتہٕ چھیٚپۍ کانٛہہ چیٖزٕے۔ یہِ چھُ ہیٚنٛدٮ۪ن ہُنٛد طریٖقہٕ۔ اسلامس منٛز چھُ صدقہٕ خٲرات۔ ژھۄپہٕ کٔرِتھ دِیِو خٲرات کٲنٛسہِ غریٖبس، دِیِو صدقہٕ۔ اللہ تعالیٰ کرِ تُہنٛدۍ مسائل حل۔ نبی علیہ الصلوۃ والسلامو فرمو، "الصدقۃ تطفئ غضب الرب"۔ صدقہٕ تہٕ خٲرات سۭتۍ چھُ اللہ تعالیٰ سُنٛد غضب گژھان ٹھنڈٕ۔ "الصدقۃ ترد البلاء"، صدقہٕ سۭتۍ چھُ مُصیٖبت ٹلان۔ ژھۄپہٕ کٔرِتھ دِیِو کٲنٛسہِ غریٖبس خٲرات، صدقہٕ، ضروٗرت منٛدس۔ اللہ تعالیٰ، تۄہہِ کٔروٕ أہنٛز ضروٗرت پوٗرٕ، پروردگار خداے کرِ تُہنٛز ضروٗرت پوٗرٕ۔ یہِ چھُ اسلامس منٛز کنسپٹ۔ یہِ تصور کہِ رتہٕ چھیٚپۍ دِمو مہرنہِ برونٛہہ کنہِ، امہِ پتہٕ گژھِ نہٕ کِہیٖنۍ۔ اسلامس منٛز چھُنہٕ کانٛہہ طریٖقہٕ یہِ، اور بالکل غٲرن ہُنٛد طریٖقہٕ چھُ آمُت مُسلمانن منٛز۔ امہِ قٕسمٕکۍ چھِ دۄہ کھۄتہٕ دۄہ اکھ اکھ چیٖزا موبایلن منٛز یِم دُنیہٕکۍ غٲر مُسلِم کران، وۄنۍ چھِ یِوان پرٛٮ۪تھ کانٛہہ چھُ گرِ بِہِتھ وٕچھان، تِمے طریٖقہٕ چھِ پننٮ۪ن خاندرن پٮ۪ٹھ اپناوان۔ بہٕ چھُس بیٚیہِ دۄہراوان ٲخری کتھ یہِ کہِ اَسہِ چھُ کلمہٕ پوٚرمُت حضرت نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد۔ کلمہٕ پٔرِتھ چھِ أسۍ گویا پنُن پان گنٛڈان تِمن سۭتۍ، اَسہِ چھِ نسبت تِمن ہٕنٛز، تہٕ تِہنٛدِس کٔرمٕتِس نکاحس پٮ۪ٹھ کیازِ چھُنہٕ اَسہِ اطمینان؟ نکاح چھُ گژھان، یہِ نکاح تہِ یی وجوٗدس منٛز، باقٕے نکاح تہِ۔ منٛزٕ گژھن 10 دۄہ، 15 دۄہ، رٮ۪تھ گوٚو، امہِ پتہٕ چھُنہٕ نکاحُک ذِکرٕے آسان۔ بس چھِ آسان نامۂ اعمالس منٛز تِم گۄناہ برقرار، یِمو أسۍ امہِ ساتہٕ آسان چھِ تھٲمٕتۍ۔ احصاہ اللہ ونسوہ، لوگ تو ان کو بھول گئے ہیں، لیکن اللہ کے یہاں وہ سارے محفوظ ہیں۔ تِمے یوت روزن ہمیشہ محفوظ۔ یُس اَسہِ دُنیا تہِ کرِ برباد، امہِ پتہٕ ٲخرت اعتبار تہِ کرِ تباہ۔ اس لیے کرو انشاءاللہ نیت۔ واز چھِ بوزان دۄہے، بہٕ تھوٚکُس ؤنۍ ؤنۍ لُکن بار بار، مگر عین موقعس پٮ۪ٹھ چھُ گژھان یی، ہر اکھ کران تی، یہِ چلوُن طریٖقہٕ آسان۔ گرس منٛز چھِ أکِس مردس ذمہٕ دٲری، سُہ نی پننِس اتھس منٛز یہِ کنٹرول۔ اَسہِ ترٛوو یِم سٲری نظام خواتیٖنن پٮ۪ٹھ۔ خاتوٗنن، یِمن زنٮ۪ن ہُنٛد بوٚڑ استدلال چھُ آسان گرس منٛز، از چھِنہ سٲری یی کران۔ اتھ دلیل پٮ۪ٹھ چھِ تِم پرٛٮ۪تھ کانٛہہ ناجٲیز وۄنۍ جٲیز کرنٕچ کوٗشش کران۔ ییٚلہِ مرد بحیثیت مرد نی یہِ سونٛچ، مےٚ چھُ نکاح دیُن انجام حضرت رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ طریٖقہٕ مُطابق، انشاءاللہ سورُے نظام گژھِ درست۔ سانٮ۪ن نکاحن منٛز أسۍ کران کوٗشش، پیٚتٕر تہِ گوٚژھ نہٕ ناراض گژھُن کینٛہہ، پۄپھ تہِ گٔژھ نہٕ ناراض گژھٕنۍ، مام تہِ گوٚژھ نہٕ ناراض گژھُن، اور یِتھَے کٔنۍ ماس تہِ گٔژھ نہٕ، یِم سٲری گژھن خۄش روزٕنۍ۔ أسۍ چھِ یِمن دعوت دِوان۔ اگر ناراض چھُ آسان کانٛہہ، سُہ آسان خۄداے تہٕ خۄداے سُنٛد رسول صلی اللہ علیہ وسلم۔ اس لیے کرو کوٗشش انشاءاللہ پنٕنۍ نکاح سنتہٕ مُطٲبق انجام دِنس۔ مسجد پاکس منٛز گوٚو یہِ اکھ نکاح ییٚتٮ۪ن، بہٕ چھُس تِمن نکاحن منٛز تہِ گژھان، یِم گرن منٛز یِوان کرنہٕ۔ اکہِ سنتہٕ کہِ برکت کوٗتاہ فٲیدٕ چھُ میلان، 10 خرافاتو نِش چھِ أسۍ بچان۔ اکھ سنت گوٚو زِندٕ، مسجد پاکس منٛز گوٚو نکاح، ییٖتیٛاہ حضرات آے بیٖٹھۍ ییٚتٮ۪ن، اگر گرس منٛز کٲنٛسہِ ہٕنٛدِس نکاح آسہِ ہا، نۄم کتہِ ییٖہن؟ دپان خبر گرٕ وٲلِس ما گژھِ مُشکل، بار گژھِ۔ گٔے شرکت، ییٖژاہ شرکت زیادٕ گژھِ، ییٖژاہ چھِ برکت۔ اور وُنہِ چھِ آسان مہمان گرس منٛز بیٚہنَے، طوٗفان چھُ آسان شروٗع گوٚمُت، کم کم چیٖز چھِ آسان۔ مسجد پاکس منٛز اکھ سنت زِندٕ، یہِ چھُ اصوٗل۔ نبی علیہ السلامو فرمو، یتھ قومس منٛز غلط رسم وۄتھِ، سنت چھِ تتٮ۪ن وۄتھان تھوٚد۔ یتھ قومس منٛز ایجاد کیٛاہ گژھِ؟ غلط رسوٗمات، بدعت گٔے ایجاد، سنتن چھنہٕ پتہٕ تتٮ۪ن جاے آسان۔ اتھ چھُ آسان طریٖقہٕ، سنت انو وجوٗدس منٛز، یِم رسم مۄکلن پانے، یِمن روزِ نہٕ کانٛہہ تہِ حیثیت۔ اس لیے کم از کم کرو أسۍ ییٚتٮ۪ن ارادٕ، انشاءاللہ أسۍ دِمو پنٕنۍ نکاح گرِکۍ سنتہٕ مُطٲبق انشاءاللہ انجام۔ کٲنٛسہِ زانن وٲلِس پننِس گامس منٛز، پننِس کیٛاہ ونان اطرافس منٛز یُس زانن وول آسہِ دیٖن، تٔمِس پرٛژھو حضرت رسول اللہ صلی اللہ علیہ وسلم کِتھ کٔنۍ ٲسۍ خانٛدر کران، مےٚ کیٛاہ طریٖقہٕ چھُ اختیار کرُن، تمے مُطٲبق کرٕ بہٕ یہِ خانٛدر، تاکہِ اگر نہٕ میٲنِس نامۂ اعمالس منٛز کِہیٖنۍ آسہِ، کم سے کم یہِ روزِ کہِ أمۍ چھُ کوٚرمُت نکاح حضرت نبی اکرم صلی اللہ علیہ وسلم ہٕنٛدِ طریٖقہٕ مُطٲبق۔ پروردگار دِیِن یِمن کتھن پٮ۪ٹھ عمل کرنُک توفیق، اَسہِ دِیِن سنتہٕ مُطٲبق پنٕنۍ نکاح انجام دِنُک توفیق۔ وۄنۍ کرو انشاءاللہ ایجاب و قبول، تُہۍ دِیِو مےٚ یہِ نکاح ورق۔ ایجاب و خطبہٕ نکاح پرو، ایجاب و قبول کرو، انشاءاللہ امہِ پتہٕ کرو دعا۔ آز چھُ 29 صفر المظفر۔ ہاں؟ یپٲرۍ اوس آز 7 اکتوبر۔ مسجد شریفس کیٛاہ چھُ ناو؟ لڑکہٕ کیٛاہ چھُ ناو لیکھان کاغذاتن منٛز؟ اویس احمد شیخ۔ ولد ساکن مُرن پلوامہ۔ وکیل کم چھِ یِہِنٛدِ طرفہٕ؟ تُہۍ پانے۔ محمد یعقوب شیخ، ہاں؟ ولد غلام نبی شیخ۔ شاہد وکیل کُس چھُ؟ نذیر احمد شیخ۔ یِم کم گٔے؟ یِم کتہِ چھِ؟ ییٚتی چھا؟ تُہۍ حظ؟ نذیر احمد، ہاں؟ نذیر احمد شیخ ولد غلام نبی۔ غلام نبی شیخ۔ دوٚیِم؟ تُہۍ حظ؟ محمد مقبول وانی۔ محمد مقبول وانی کِنہٕ شیخ؟ اچھا، تُہۍ چھِو زٕ۔ وۄنۍ لیکھا بہٕ وانی کِنہٕ شیخ؟ چلو، وانی لیوٚکھ مےٚ۔ ولد غلام کتہِ روزان؟ گڑبُک پلوامہ۔ کورِ کیٛاہ چھُ ناو؟ انشا منظور، ہاں؟ بنت بالغہ منظور احمد میر، درنگبول پاپور، ہاں؟ وکیل کم آسن یِہِنٛدِ طرفہٕ؟ تُہۍ حظ؟ بشیر احمد میر ولد مرحوم محمد اسماعیل۔ کتہِ روزان؟ درنگبل۔ شاہد وکیل، یِم کم گٔے؟ تُہۍ حظ۔ عبدالمجید بٹ ولد کتہِ روزان؟ کرٛوٗژھوٗ۔ دوٚیِم۔ منظور احمد بٹ۔ یِم کم گٔے؟ تُہۍ حظ۔ ولد؟ علی محمد بٹ۔ کتہِ روزان؟ وین پانپر۔ وین۔ آ۔ ؤنِو، مہر کیٛاہ چھُ مُقرر کوٚرمُت؟ زٔمیٖن 10 مرلہٕ، بس۔ ٹھیٖک چھا حظ؟ کوٚت گٔے یِم؟ یِم چھا تۄہہِ اَتھ پٮ۪ٹھ اطمینان؟ زٔمیٖنہِ 10 مرلہٕ، ہاں؟ مہر ہٮ۪کو نقد تہِ تھٲیِتھ، سۄن تہِ تھٲیِتھ، زٔمیٖن تہِ تھٲیِتھ، کانٛہہ چیٖز تہِ ہٮ۪کو۔ مہرس چھُنہٕ کانٛہہ پرواے، یہِ گوٚو زیادٕ اصل۔ آز چھِ مہرٕ پونٛسہٕ یُتھُے جمع گژھان، پتہٕ چھِ آسان فِکر بینکن کپٲرۍ تام گۄناہ کھالٕنۍ۔ یہِ چھُ آسان طریٖقہٕ یہِ۔ اگر کٲنٛسہِ بلکہِ آسن تہِ، تٔمِس تہِ پزِ یی کرُن، تتھ ہیوٚت کُنہِ جایہِ کینٛہہ زٔمیٖنہِ مرلہٕ، تاکہِ اکھ روزِ تتھ ہُران پانے، بیٚیہِ گژھِ نہٕ کُنہِ گۄناہس منٛز مُبتلا کینٛہہ۔ 10 مرلہٕ زٔمیٖن باغہٕ منٛز، ہا؟